چوٗنٛکہِ تۄہہِ چھو پَے، یِم کیٛازِ چھِ یہِ خودکُش بمبٲری، مظلوٗمن ہُنٛد قتل، یِہنٛدِ دٔسۍ کیٛازِ یِوان یہِ کتھ؟ کیٛازِ کہِ یِم آے برونٛہہ پٮ۪ٹھے تھاونہٕ دروازے اہلِ بیت نِش دوٗر۔ یُس تہِ قوما، یُس تہِ جماعتھا، یۄس تہِ ملتھا دروازے اہلِ بیت نِش دوٗر یی کڑنہٕ، تِم چھِ بنان پتہٕ وحشی۔ کیٛازِ یِمن روٗد نہٕ اسلام کِس مرکزس سۭتۍ کانٛہہ تعلقٕے۔ داعش، طالبان، تکفیری، تتہِ چھِ تِم ماران بے گۄناہ شیعن تہِ تہٕ بے گۄناہ سُنین تہِ بِچارٮ۪ن۔ یِم چھِ دۄشوٕنی ہٕنٛدۍ دُشمن۔ یِم چھا شیعنے یوت ماران تتہِ؟ تتہِ مٲرۍ یِمو شیعو کھۄتہٕ زیادٕ اہلِ سُنت۔ تُہۍ کٔرِو وٕچھِو، نِوٕز وٕچھِو تہٕ یِمو مٲرۍ نہٕ اہلِ سُنت۔ قتلِ عام کوٚرُکھ مُسلمان چھِ، لفظِ مُسلمان چھِ یِم مانان۔ پانہٕ کیٛاہ چھِ یِم؟ یہِ چھَنہٕ پَے یِم کَتہِ پٮ۪ٹھ، یہِ کُس پروڈکٹ چھُ۔ یہِ چھُ سُہ ناصبی جماعتھا اکھ، یِم دروازے اہلِ بیت نِش دوٗر آیہِ تھاونہٕ۔ پتہٕ یِم دُشمنانِ دیٖن ٲسۍ، تِمو ہیوٚت یِمنٕے، ہیٚژٕکھ کٲم، یِمے کٔرِکھ انسٹال اسلٲمی مُلکن منٛز تہٕ کٔرٕکھ خرٲبی مُسلمانن نسبت۔ ییٚلہِ تہِ ریڈِکلایزیشن باسہِ نا، کُنہِ تہِ ناوس پٮ۪ٹھ انسان بنہِ ریڈِکل، نتیٖجہٕ چھُ یی نیران۔ ریڈِکلایزیشنُک نتیٖجہٕ چھُ یی۔ زانٛہہ گژھِ نہٕ ریڈِکل بنُن۔ کُنہِ تہِ ناوس پٮ۪ٹھ گژھِ نہٕ انسان، گژھِ نہٕ ریڈِکل تہٕ شدت پسند گژھِ نہٕ بناونہٕ یُن انسان کِہیٖنۍ۔ چھَنہٕ پتہ، وُنہِ چھِ دُنیاہس منٛز یِم فیکٹری موجوٗد، مدرس کِس ناوس پٮ۪ٹھ، مسجد کِس ناوس پٮ۪ٹھ، ییٚتٮ۪ن یِژھ کمپنی چھےٚ، ییٚتہِ یِتھۍ نفر چھِ یِوان بناونہٕ، روبوٹ۔ تۄہہِ چھُو سُچ یوت دباوُن، پانہٕ تہِ ؤڑِو، لُکھ تہِ ؤڑٲوِکھ، سیوٚدُے گٔژھِو جنتس۔ یہِ دیٖن کتہِ اوٚن یِمو؟ اہلِ بیتن ہُنٛد دیٖن اوس نہٕ یہِ۔ نہ، نہ، محمد و آلِ محمدن ہُنٛد دیٖن چھُنہٕ یہِ۔ خبر تٔتی بیٚیہِ تِہنٛدٮ۪ن مُخٲلفن ہُنٛد دیٖن چھا یہِ؟ یہِ کتہِ اوٚن یِمو؟ یہِ کتہِ اوٚنُکھ تہٕ کوٚرُکھ انسٹال اسہِ منٛز؟ اسہِ چھَنہٕ یہِ پَے کینٛہہ۔ خۄدا کٔرِن رحم۔